نظر اکہِ سایڈٕ چھِ چاروٲے گٔنڈۍ گٔنڈۍ، تُہۍ دِیِو نظر اکہِ سایڈٕ چھِ چاروٲے تہٕ بیٚیہِ سایڈٕ اگر تُہۍ وٕچھِو تہٕ بیٚیہِ سایڈٕ چھُ یہِ بٮ۪مار، أمِس چھَکھ سٔرجری کٔرمٕژ یۄس زَن فیل چھِ گٔمٕژ، بیٚیہِ سایڈٕ چھُ یہِ بٮ۪مار. نظریٖن محترم السلام علیکُم. نظریٖن غریٖبی ہٕنٛز کَتھ کَرو تہٕ مےٚ چھُ باسان غریٖبی چھِ سٲلمَن دادٮ۪ن ہُنٛد جَڑ. نظریٖن بہٕ وٕنۍکٮ۪ن یَتھ جایہِ چھُس، أمِس بَرادَر سُنٛد ویٖڈیو کھارے مےٚ کینٛہہ دۄہ برونٛٹھ مگر سُہ چَلیو نہٕ تیوٗت کینٛہہ، تہٕ یا مےٚ گَرٕ تہٕ أمۍ تھٲے مےٚ سوال ژٕ یہِ توٚت تانۍ بیٚیہِ اَکہِ لَٹہِ تہٕ ژٕ وٕچھ. نظریٖن بہٕ ییٚلہِ یور آس مےٚ چھُ تھوڑا بَدلٕے نِظاما باسان ییٚتہِ، أمِس چھُ اَکہِ سایڈٕ آسان گُپَن گٔنڈِتھ تہٕ بیٚیہِ سایڈٕ چھُ آسان پانہٕ شۄنٛگِتھ، تہٕ حالات کیٛاہ چھِ أمۍ سٕنٛز بہٕ ہٮ۪کہٕ نہٕ سۄ پَنُن لفظو سۭتۍ بیان کٔرِتھ کینٛہہ. أسۍ گژھو اَندَر تہٕ أسۍ وٕچھو أمۍ سٕنٛز حالات. غریٖبی ہِنٛدۍ سِتَم چھِ یی، نظریٖن تُہۍ دِیِو نظر اَکہِ سایڈٕ چھِ چاروٲے گٔنڈِتھ تہٕ بیٚیہِ سایڈٕ چھِ شۄنٛگِتھ، تُہۍ دِیِو نظر چھُ بٮ۪مار، أمِس سۭتۍ کَرو کَتھ مَسلہٕ کیٛاہ چھُ تہٕ تُہۍ ہیٚکِو وٕچھِتھ ییٚمہِ سایڈٕ چھِ آسان أمِس یِم گُپَن خبر یِم چھِ. أمۍ سُنٛد وَنُن چھُ مےٚ چھُنہٕ نہ پَتھ کانٛہہ نہ برونٛہہ کانٛہہ، أمِس چھُنہٕ کٕہٕنۍ ٹوٹلی نظریٖن. أمِس چھُ کَمو تانۍ ہَمساے یَتھ یِمَن کَمرٕ تُلمُت بۄنہٕ کَنۍ تہٕ مےٚ چھُ باسان کہِ یہِ چھُ طبیل، ییٚتہِ چھُ گُپَن وُپَن آسان. یہِ چھُ تُہۍ دِیِو نظر، یہِ چھُ ییٚتھی پِشاب تہِ کَران، یہِ یُس یہِ چاروٲے چھِ یِم چھِ ییٚتھی پِشاب تہِ کَران، یہِ چھُ أتھی آسان اَتھ سۭتۍ بِہِتھ. نظریٖن أسۍ کَرو أمِس سۭتۍ کَتھ، أمۍ سُنٛد وَنُن کیٛاہ چھُ. کیٛاہ مَسلہٕ چھُ؟ نہ حظ وۄنۍ ژور ؤری کَرے مےٚ آپریشَن، سُہ حظ گوٚو فیل، وۄنۍ ٲسۍ مےٚ ژور ؤری بٮ۪مار دَوا کھیٚوان، مےٚ چھُنہٕ فرقہ گژھان کینٛہہ، وۄنۍ چھُس بہٕ سَکسیسفُل پٲٹھۍ، مےٚ چھُنہٕ کُنہِ، نہ چھُنہٕ پَتھ کُن، نہ چھُ برونٛٹھ کانٛہہ، نہ حظ واریاہ کال ووت مےٚ بٮ۪مار، ژور ؤری چھُنہٕ گژھان کانٛہہ، ہَتھ دِوان زٕ ہَتھ دِوان ژٕ، اَتھ چھُنہٕ پَکان دَوا، مےٚ چھُنہٕ کانٛہہ گُزارا، بہٕ چھُس اَکھ بٮ۪مار. مےٚ حظ گوٚو اوترٕ گَنٛڈ ہٹِس حظ، پَتہٕ تُلُس پنٛژاہ شیٚیو ہَمسایو، سُہ نِیو ہَسپَتال، تورُن تَتھ. ژےٚ چھُے نہٕ پَنُن مَکان کِہیٖنۍ؟ مےٚ چھُنہٕ کانٛہہ، مےٚ چھُنہٕ کِہیٖنۍ مَکان، نہٕ کانٛہہ چیٖز، مےٚ چھُنہٕ کُنہِ. ییٚتہِ چھِ اَہن حظ ٹھیٖک، وۄنۍ تھوٚو گُپَن ییٚتٮ۪تھ ہَمسایَن گٔنڈِتھ، دوٚپُن وۄنۍ چھُس بہٕ چھُس أتھۍ تَویلَس منٛز دۄہ پَرہ پَرہ کَران، باقٕے چھُم نہٕ مےٚ کُن پاوَر واوَر چھُنہٕ ٹوٹلی کِہیٖنۍ کِہیٖنۍ حظ، مےٚ چھُنہٕ کِہیٖنۍ. وۄنۍ تہٕ مےٚ چھُس درٛایَس وۄنۍ بیٚیہِ دَوا، راتَس چھُ یِتھَے پٲٹھۍ آسان أتھۍ کرٛیٚکہِ پٮ۪ٹھ، گۄڈٕ چھُنہٕ پِشاب بنٛد گژھان، گۄڈٕ چھُنہٕ بٔٹھِو کرٛیٚبیٛا، مےٚ چھُنہٕ کانٛہہ گُزارا، یہِ چھُ دَوا یِتھَے پٲٹھۍ آسان، بہٕ چھُس یہِ گوٚم زبان بنٛد، پَتہٕ آیَم ہَمساے تُلِو حظ. نظریٖن مےٚ چھُ باسان کہِ یِم چھِ پَروَردِگار سٕنٛز آزمٲیش آسان کہِ یِتھٮ۪ن نَفرَن یِژھ حالات منٛز ترٛاوٕنۍ. نظریٖن أسۍ کٔر أمۍ سٕنٛدِ خٲطرٕ دۄیہِ خٲر، پَروَردِگار اگر آزمٲیشَس پَروَردِگار اَتھ آزمٲیشہِ تَل کٔڑزٮ۪ن، پَروَردِگار پانَس قریٖب کٔرزٮ۪ن، تہٕ بہٕ چھُس سٲلمَن گُزٲرِش کَران، أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر چھُ سِکریٖنَس پٮ۪ٹھ، اگر کٲنٛسہِ رۄپیہِ 10-20 تہٕ کینٛہہ تہِ گژھِ اِنصاف أمۍ سُنٛد تہٕ أمِس سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز ترٛٲیِن، تاکہِ یہِ تہِ ہیٚکہِ اَکھ کَمرٕ، مےٚ چھُنہٕ باسان کہِ أمِس چھِ وۄنۍ سۄ وٲنٛس کہِ یہِ ہیٚکہِ بَنٲوِتھ کینٛہہ، توتہِ ییٖتِس کالَس یہِ دُنیاہَس منٛز چھِ تیٖتِس کالَس کَرِ تھوڑا آرام یَتھ، اگر ییٚتھۍ منٛز روزِ پَنُن بیٚچھُن پیٚیَس نہٕ کینٛہہ پنٛنہِ دَوا پھلہِ موٗجوٗب، أمِس چھُ دَوا تہِ یَپٲرۍ واریاہ، بیٚچھُن پیٚیَس نہٕ کینٛہہ پنٛنہِ دَوا پھلہِ موٗجوٗب یا پنٛنِس کھٮ۪ن چٮ۪ن موٗجوٗب، کیٛاہ چھُکھ ژٕ یَژھان لُکَن وَنُن؟ یِمَن چھُس بہٕ دَپان بیٚیَن بایَن، یِمَن پانہٕ یِم کٔرۍتو کینٛہہ مَدَد، بہٕ چھُس غریٖب، بہٕ چھُس نہٕ کانٛہہ، بہٕ چھُس پَتھَر پیوٚمُت، مےٚ چھُنہٕ کُنہِ خۄدایَس وَرٲے، مےٚ چھُنہٕ مَکان کانٛہہ چیٖز نہٕ، مےٚ تَمہِ پٮ۪ٹھ چھُس آسان راتَس دۄہَس آسان بِہِتھ بِستَرَس منٛز، مےٚ چھُنہٕ کٕہٕنۍ پرٛژھان. نظریٖن ییٚمہِ ساتہٕ بہٕ یور آس اِنسان چھُ پریشان گژھان، تُہۍ دِیِو نظر اَکہِ سایڈٕ چھِ چاروٲے گٔنڈۍ گٔنڈۍ، تُہۍ دِیِو نظر اَکہِ سایڈٕ چھِ چاروٲے تہٕ بیٚیہِ سایڈٕ اگر تُہۍ وٕچھِو تہٕ بیٚیہِ سایڈٕ چھُ یہِ بٮ۪مار، أمِس چھَکھ سٔرجری کٔرمٕژ یۄس زَن فیل چھِ گٔمٕژ، بیٚیہِ سایڈٕ چھُ یہِ بٮ۪مار، تہٕ أسۍ کَرو کوٗشِش کہِ اِنشاء اللہ کٔشیٖر چھِ تیٖتیٛاہ ٲری اِنصاف تہٕ اِنشاء اللہ ہیٚکی ژےٚ کٔشیٖر مَدَد کٔرِتھ، اَپنے صدقات زکات خیرات آپ کو جو بھی ہے مہربانی کر کے اس کے اکاؤنٹ میں آپ ڈالیے، ہو سکے آپ کی وجہ سے اس کی زندگی بس جائے، اور جو مدد نہ کرنا چاہتا ہے تو مہربانی کر کے اس ویڈیو کو شیئر کرے تاکہ آپ کی وجہ سے کوئی اور مدد کرے. شکریہ.